دوٚپمَے، آز اوٚنُکھ ژٕ مےٚ گۄڈٕنِچ لَٹہِ پانَس سۭتۍ۔ اَسہِ کیٛاہ بَنان چھُ گژھان ہُمَن گَرٕ والٮ۪ن کَنچی کَرنہِ۔ مہربٲنی کٔرِتھ، مےٚ اوٚنُے پَرُس پانَس سۭتۍ کَنچی وول اَکھ۔ ہَتو، یہِ لیٚتٕر چھےٚ نا، یہِ بَنے کٔشۍ کٔشۍ۔ آز چھَنہٕ لیٚترٕے بَنان۔ تٔمۍ ٲس أنۍمٕژ تَبٕر سۭتۍ، تٔمۍ ٲس لٲجمٕژ لنٛگَن تَبٕر۔ بہٕ چھُس نہٕ وۄتھان تَتھ گامَس گژھنَس وۄنۍ کَنچی کَرنَس۔ کینٛہہ۔ ہَتو، بہٕ ہا ژھٕنیوہَس تَتہِ، مان ژٕ کیٛاہ، لَتو تَل کوٚڑہوس بہٕ تَتہِ نٮ۪بَر۔ وۄنۍ چھُسَے بہٕ ژےٚ مہربٲنی اَکھ کَران، اَصٕل پٲٹھۍ کٔرۍ زِ کَنچی۔ اَگرے اَتہِ غلط کَنچی کٔرٕکھ، کیٛاہ؟ غلط کَنچی کٔرٕم۔ مان ژٕ، یِم چھِ تیٖتۍ أپِو، مان ژٕ، یِم پھۄلہٕ ہن، یِم کَرنَے دۄن دُنیاہَن بدنام۔ کیٛاہ کَرنَے؟ دۄن دُنیاہَن۔ مہربٲنی کٔرِتھ کٔرۍ زِ اَصٕل پٲٹھۍ کَنچی طریٖقہٕ سان۔ ییٚتھٮ۪ن نہٕ تَگی، تَتھٮ۪ن ؤنۍ زِ مےٚ، اَدٕ سا۔ بہٕ کَرٕ اَصٕل پٲٹھۍ۔ پَکھ، أسۍ دِمو قدمہ قدمہ۔ ہے وۄستا۔ وَن سا۔ مےٚ ٲس ژےٚ وَنٕنۍ کَتھ اَکھ۔ وَن۔ بہٕ وٕچھے یَتھ کورِ یہِ۔ ہے، وٕچھ، وٕنہِ تہِ اوسَے وَتہِ وَتہِ وَنان، یہِ نِم پھَکلَت کار کَرٕ۔ توتہِ اوس یہِ ییٚتھٮ۪ن موٚنٛڈ، تَتہِ چھِ أنٛدرٕ ژوٗنٛٹھۍ کُلۍ۔ اگرے ژےٚ تَتہِ کوٚرُتھ تَہَن، ژٕ پیٛاناوَکھ نہ تَتہِ چوب۔ پَکھ ژھۄپہٕ کٔرِتھ، ژٕ کَر کٲم، دِ ژٕ لیٚتٕر یُکنُے، ژٕ گژھ ہُتھَن، اَتھٮ۪ن اَنَکھ ژٕ سِگریٹَے بیگ، بیٚیہِ اَنَکھ بیٚیہِ بوتل۔ اچھا۔ پَکھ سا، بہٕ پَکَے۔ ہَتَے ہٲے، أکیٛاہ ییٚتٮ۪ن ہے کَرٕہا یِمَن کُلٮ۪ن 50-60 کَنچی۔ اَہَن، ژےٚ چھُے باسان یہِ چھُ باغ اورٕ پیوٗنٛت۔ ہے، یہِ حظ چھِ زیچھرَس چھے پَے، یہِ کوٗتاہ زیوٗٹھ چھُ یہِ باغ۔ اَہَن، ژٕ گژھِ ہَم، ژٕ دَپہِ ہَم وٕنۍ، ہے، مےٚ چھُے گژھُن مالیُن۔ ژٕ نے وۄنۍ دَپَکھ، مےٚ چھُے مالیُن گژھُن۔ اَہَن، یہِ باٹھ ژھٕنہا ؤٹِتھ، اَتھ کیٛاہ کَرو أسۍ؟ دَپ، بہٕ ژھٕنہِ ہا باٹھَس نار۔ اَے، نارٕے چھُس دیُن۔ مےٚ گژھُن مالیُن۔ نارٕے چھُس نہ دیُن۔ ژٕ نے تَپنہِ چھے ہووُر بَنان، کیٛاہ چھُکھ نِوان؟ ژھٕنہِ ہاو۔ اَدٕ تیٚلہِ کَتہِ باٹھ زالَکھ نا، تَتھ نِنَے نا ژِنہِ۔ اَدٕ نِمَکھ نا۔ اَدٕ تیٚلہِ پَکھ، ژھٕنُے زٲلِتھ۔ اورَے یِنہٕ وۄنۍ کَنچی وٲلۍ تہٕ۔ اَدٕ یی نا تیٚلہِ کیٛاہ؟ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا یارمٮ۪ن چھا وارَے؟ اَہَن سا ٹھیٖک، اَکھ سیکنڈ ہسا۔ چھُنا آسان زَنانہِ تُلمُت یَپٲرۍ سِٹٮ۪م نا۔ یِمَے کُلۍ چھِو حظ تۄہہِ؟ اَہَن سا، ییٚکیٛاہ یِمَے چھِ ییٚکیٛاہ 50-60 کُلۍ نا۔ ٹھیٖک۔ یہِ چھِ یَپٲرۍ باغ گُتلِس وٲرِتھ۔ ییٚمِس زَنانہِ میٛانہِ چھُ باسان، ہے، یہِ چھُ اورٕ پیوٗنٛت باغ، یہِ چھَم نہٕ کِہیٖنۍ۔ ہے، کینٛہہ نہ سا چھُنہٕ پَرواے۔ ژٕ چھُکھ حظ کُنے زَنہِ؟ مہ بَر ٹٮ۪نشَن، بہٕ چھُس کُنے زَنہِ نا۔ آ۔ مےٚ کیٛاہ وَنان چھِ تِم کَنچی وٲلۍ أڑۍ گٔمٕتۍ اوٗرۍ۔ آ۔ وۄنۍ چھُس بہٕ کُنے زَن، وۄنۍ ہاو تہٕ مےٚ یِم کُلۍ کَتھٮ۪ن چھِ۔ بیٚیہِ دِ ژٕ ییٚمِس دَپ تہٕ چایہِ کَپ تہِ بَنٲیِتھ۔ وٕنکٮ۪ن چھےٚ کَم تۭر۔ ہاے، چایہِ کپ بناو، یِمے اَپُر چھِنَکھ کٔرِتھ۔ یہِ حظ چھُ کَنچی وول، یہِ ہا کَرِ کَتھٕ نیٚبرٕ، نیٖر پَتہٕ تھوٚد چاے بَنٲوِتھ۔ تُہۍ کیٛاہ سا ٲسِو پانہٕ ؤنۍ کھُسُر پھُسُر کران؟ کِہیٖنۍ نہ سا، یہِ حظ اوس یِتھَے کٔنۍ کَتھٕچ باغٕچ کَتھا کَرے بیٚیہِ۔ یہِ حظ، تُہۍ کٔرِوا یَتھ یہِ کانے یوت نٮ۪بر کِنہٕ یِم تہِ؟ ہے، اَتھ لنٛگ تہِ؟ اَتھ ہسا چھِ دۄن ؤرِین ہٕنٛز کَنچی کَرنَے، لنٛگ تہِ ژھٕنِوس حظ اوٗرۍ۔ یہِ پَرُس کۄس پیٹہِ ترٛایوٕ تۄہہِ ژوٗنٛٹھۍ؟ پَرُس حظ؟ اَہَن حظ۔ ہے، پَرُس حظ، ہے، روٗد پیوٚو نہ حظ۔ ٹھیٖک۔ گِران حظ گوٚو سورُے۔ اَہَن سا، مےٚ چھِ پَے، یِہُس گوٚو واریاہَن گاٹہٕ نا۔ وۄنۍ وَن ژٕ، کَمہِ آیہِ چھےٚ کَنچی تھاوٕنۍ؟ کَنچی ہا، کَنچی مطلب کُل گوٚژھ سُہ فُل ننٛگہٕ روزُن، ننٛگہٕ کُل گوٚژھ گژھُن۔ اچھا ٹھیٖک، دَپ ژٕ کانہِ کَڑہوس سارے نٮ۪بر، بیٚیہِ ژَٹہوس یِم لنٛگ ونٛگ۔ آ، لگ بگ۔ ہے، مہ سا بَر ٹٮ۪نشَن، پُشراو خۄدایَس۔ ہے، اَسہِ ہسا ٲس اَکھ گٲڑۍ نیران ژوٗنٛٹھۍ، لگ بگ ڈاے گاڑِ نیران ژوٗنٛٹھۍ۔ ٹھیٖک۔ اَسہِ ہسا گوٚو، یِہُس ہسا پیوٚو یِمَن تاوَن نا، یَتھ روٗدَس۔ اَہَن سا، یہِ ہسا چھُ خۄدایَس تام، یہِ چھُ سورُے گوٚو گِرانٕے۔ یہِ چھِ آزمٲیِش آسان نا۔ بہٕ ہسا نیرے۔ بہٕ کھسے کُلِس اوٚتھُے، أنۍ زِ چایہِ پیالہٕ، بہٕ مۄکلاو کُلۍ زٕ ییٖتِس کالَس۔ اَدٕ سا تُل، وارٕ وارٕے کٔرۍ زِ کٲم، ہاں؟ مہ سا بَر ٹٮ۪نشَن۔ وَل سا، ژٕ تہِ ییٖزِ توٚتھُے، بہٕ ہیٚچھناوَتھ توتہِ پَکھ، کُلِس پَکھ، بہٕ تہِ یِمَے توٚتُے، توتہِ ہیٚچھِ بہٕ تہِ۔ پَکھ۔ وَل سا۔ کَنچی تہِ پیٚیہِ گَرے۔ وۄنۍ پیٚیہِ مےٚ لیٚترٕ سۭتۍ کٲم چلاوٕنۍ۔ وۄنۍ یہِ بیٛاکھ سٲتھی تہِ یی ہا۔ اوہ ہو ہو، مےٚ سا کَنچی گٔیَس اَصٕل۔ اے عبدالرحمان، وَل سا دِ نظر یَتھ کُلِس۔ یِژھٕے کَنچی چھا تھاوٕنۍ کِنہٕ بیٚیہِ کِژھ چھِ؟ کمرس پھُٹ یَتھ سیٖزنَس منٛز یِہُس۔ وۄنۍ چھِ یِم لاسٹٕکۍ کُلۍ زٕ ژور، وۄنۍ ژھٕنے بہٕ یِمَے مۄکلٲیِتھ گۄڈٕ۔ ہے وۄستا۔ وَن سا۔ تَتہِ اوس نہٕ کٕہٕنۍ دُکاندار یَلہٕ۔ ہے ژھٕن سا بَلاے۔ ژٕ چھُکھ نہٕ مےٚ اوٚنمُت اَصلی کَنچی کَرنہِ۔ کینٛہہ۔ ژٕ چھُسَتھ بہٕ ہیٚچھناوان وارٕ وارٕ۔ ہُتھَن تھوٚوُے مےٚ ترٛیشہِ لوٹہٕ، ژٕ چھُکھ یِہوٚے آز ژاٹھ مےٚ سۭتۍ۔ اَن ژٕ یہِ ترٛیشہِ لوٹہٕ اوٗرۍ۔ خبر بیٚیہِ چایہِ سۭتی آز۔ چلو، مےٚ تہِ مۄکلو۔ ہے وۄستا۔ ہے، دِ سا نظر، وٕچھ سا کَنچی کِژھ گٔے۔ اَصٕل، اَصٕل۔ دِ سا صحیح دِ نظر، وٕچھ۔ ہے، یِم نیٖٹہٕ لنٛگ چھِنا، یِم مہٕ تھاوٕے۔ ہے، ژٕ چھُکھ کیٛاہ پاگل؟ یِمے چھِ بَچہِ آسان۔ یِمے گٔے ژوٗنٛٹھۍ۔ ژٕ چھُکھ دَپان یِمے ژھٕنُس پَتھر؟ اچھا، تیٚلہِ تھاوَکھ تھٔڈی لنٛگا ہیوٚر کُن۔ تیٚلہِ چھَنہٕ مے پَتہ۔ اَہَن سا، اَوَے چھِ وَنان، ژٕ دِ مےٚ سۭتۍ دۄہ پانٛژھ شےٚ، ژٕ بَناوَتھ بہٕ اوکے۔ اچھا، ٹھیٖک چھُ۔ پَکھ وَلہٕ، أسۍ چَمو چایہِ۔ پَکھ سا تیٚلہِ، أسۍ چَمو چایہِ دام۔ پَکھ سا۔ ؤلِو سا، ہے، پھِر سا عبدالرحمان چایہِ دام۔ ہے، مےٚ کَتہِ ہسا چھِ تَگان یِم زَنان کار کَرٕنۍ۔ ہے، وَل سا، وۄنۍ چھِ أسی لٔگۍمٕتۍ اَتھ پٮ۪ٹھ نا۔ سا پھِرِو حظ وۄنۍ پانَے، تۄہہِ کیٛاہ تکلیٖف واتِوٕ کینٛہہ؟ رَٹھ سا، ہے، چےٚ سا چایہِ دام۔ دِیِو حظ گۄڈٕ أمۍ سٕے، اَسہِ چھُ اَتہِ پٮ۪ٹھ اِنتظارَس۔ آ، اِنتظارسٕے چھُ۔ دوٚپمَے، تُہۍ کیٛاہ کٲمہ چھِو وۄنۍ آز کران؟ أسۍ ہا؟ آ۔ أسۍ چھِ بٲے، أسۍ ہٮ۪کان بے روزگارے، بیٚیہِ کیٛاہ، آز نہٕ کٲمہ وٲمہ تہِ مِلان اورٕ کِہیٖنۍ۔ ہے، کیٛاہ سا بے روزگٲری، بہٕ چھُس نیران صُبحن ییٚمِس نِش، شامَس چھُس بہٕ زینان 800 رۄپیہِ۔ ہے، بے روزگٲری نہ حظ ٲسۍ زِ نہٕ وَنان۔ آز ہسا نان گرٕ تہِ کھٮ۪وان، مےٚ باسان اَصٕل۔ بوٗزتھا؟ اَہَن حظ۔ وۄنۍ کر ژٕ کٲم اکھ۔ آ۔ ژٕ چھُکھ دَپان بے روزگٲری چھِ زیادٕ۔ اَسہِ ہسا چھُ پننِس گامَس منٛز نا مسالہٕ وول اکھ۔ آ۔ سُہ ہسا چھُ دۄہَس زینان نا، اَہَن حظ، 10,000۔ 10,000؟ 10,000 زینان۔ بیٚیہِ چھِ ژور مۄہنی ژیٖٹِنۍ بَناوان۔ وۄنۍ چھُسے ژےٚ بہٕ وَنان، بے روزگار چھُنہٕ أزکِس وقتَس منٛز۔ کٕہٕنۍ۔ یِم چھِ ڈٔنٛگۍ لاگان أزِکۍ یِم جوان۔ نَتہٕ چھُنہٕ بے روزگار کٕہٕنۍ۔ وۄنۍ کر ژٕ کٲم اکھ۔ تیٚلہِ یہِ ژٕ اَسے سۭتۍ۔ آ۔ یہِ کیٛاہ چھُ کران؟ یہِ چھُ صُبحن یِوان مےٚ سۭتۍ، خٲلی زالان صُبحٲے نارٕ رژھا، آ۔ بیٚیہِ سَن سوزان بہٕ یہِ ترٛیشہِ ویشہِ، آ۔ بیٚیہِ چھُ منٛزٕ گژھان وانَس تام، یِمَے پھیرٕ زٕ ژور چھِ کران، تٔتھۍ چھِ 800 أمِس۔ اَدٕ وۄنۍ ہٮ۪کا بہٕ تہِ یِتھ تۄہہِ سۭتۍ؟ کٕہٕنۍ تہِ احتراج چھُنہٕ۔ آ۔ اگرے ژٕ یِکھ، اَسہِ چھُنہٕ آز تام کٕہٕنۍ رُکومُت، ما سا؟ نہ، نہ۔ مےٚ نیوٗ پَرُس پننہِ گامُک نہ سا، یہِ کَنچی اَکھ کَرنہِ۔ مےٚ دوٚپُس، ہے، لیٚتٕر حظ اَن، تٔمۍ ووٚن نہٕ، دوٚپُن، ہے، مےٚ یی نہٕ لیٚتٕر سۭتۍ آے، کینٛہہ۔ تٔمۍ لٲج تَبٕر لاگان۔ آ۔ پَتہٕ گٔے کٲم نا، ہے، یی دِتِکھ مےٚ چوب، بہٕ کوٚڑُس پَتہٕ نا تٔمۍ مولوِیَن أکۍ لَتَن تَل أکِس بوٗٹَس۔ کٲم، آ۔ وۄنۍ یہِ ژٕ اَسے سۭتۍ۔ آ۔ ٹھیٖک چھا؟ ٹھیٖک حظ چھُ۔ تیٚلہِ یی زِ پَگاہ 9:30۔ ٹھیٖک چھا؟ آ۔ 9:30 چھِ نیران۔ اَدٕ مےٚ ؤنِو کوٚت چھُ یُن؟ ہے، توٗرۍ ہسا بۄنگام۔ اَدٕ سا تُل ٹھیٖک چھُ۔ یہِ کۄس کَتھ چھِ؟ ہے، بہٕ ہسا چھُس پیدٔلۍ گژھان اَمہِ کھۄتہٕ دوٗر۔ گٲڑۍ کَتہِ اَنہٕ بہٕ؟ مےٚ ما چھِ پَیی۔ سڑکہِ پٮ۪ٹھ حظ کھسُن بۄنگام، واٹو ترٛٲیی ژےٚ بۄنگام برابر۔ آ۔ کَنچی گٔیے ژےٚ ٹھیٖک؟ آ۔ رَٹ سا، یہِ گوٚے ژےٚ پیالہٕ، آ۔ أسۍ نیرہوے، ہاں؟ اَدٕ ناو کیٛاہ چھُو تۄہہِ؟ بہٕ کَرٕ توتہِ معلوٗم۔ ہے، مے سۭتۍ اوسُکھ پَران سلام ڈار ہسا۔ ہے، مٔشِتھ ہسا چھُ گوٚمُت، وۄنۍ کیٛاہ کَرو؟ ہے، أمِس دِیِو حظ نمبر۔ أمِس چھُ میون نمبر۔ مےٚ ہسا چھُ نمبر۔ پَکھ سا۔ نیر ہے، سا۔ چلو، أسۍ نیرو، ہاں؟ آ۔ وۄنۍ کٔرۍزیو کٲم، وۄنۍ تھٲیزیو یہِ خرٕچ۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ ژےٚ چھے پَیی، یِم چھِ مٔزوٗرۍ پونٛسہٕ آسان۔ آ، آ، مےٚ چھِ پَے۔